میون جگر گوش اللہ تعالیٰ چھ معاف کرن وول تو یہ روبس کن وچھو جوان چھ سرکشی کرن وچھو سرکشی کیا گئی میون جگر گوش جوان چھ یتی ذہن تھوا یتی لگس بلائے لوگ چھ بلائے یت کت کرتو تو کم از کم انشاءاللہ دبی یت کت پٹ کرو عمل یس بو ون ضرور انشاءاللہ اے میون جگر گوش وچھو لوگ چھ بلائے ریکارڈ بوزن چھ لانت چھ نا چھا میون جگر گوش وقتی طور اگر چیز غلطی چھ وچھ جرم گس اعتراف کر دبی اچھ غلطی پھلی وچھن چھ گونا چھ نا اچھ غلطی چلو انسان چھ درمن نشان من جرم گس میون جگر گوش اگر چھ کال چن پھلی وچھت اگر چھ ریکارڈ بوزت بشید بشید چھ ونن چھ بوز یت چھ وچھ نا بوز دبن اگر بوزت گئی غلطی بشر چھ انسان چھ کر کام چھپ کرت کر جے اپری توبہ کیا کر جے اپری توبہ صبحن ون زن کالج من دوست کی مے وچ کال یہ فلم نہ ونزس مے کر پھلن غار محرم سی کت نہ ونزس مے کت چھاس غلط تعلقات چلن نہ ونزس مے کوتا جون ڈریم آئی لیونس چھپ کر ربن چھنا پرد کورمت چھنی نہ پرد کورمت کیا کت یل چھ دوستن چھک نہ یم پن گنا ونن روب چھ دپن خدا اور بندے کے درمیان پردہ تھا چاہ چٹ زال کیا چٹ ون کیا معاف کرے ربن اس پرد کورمت وچھ میون جگر گوش نت ربس قدرت اس کالتن چھ کر رب لکھنا ڈیکس دب یہ کال بدکاری لکھا ہاں ہاں اس بوڑھوا سلام کرنس کس اس بوڑھوا آنگنس من نیرنس اس بوڑھوا سڑکہ پہ نیرنس اس بوڑھوا دکانس پہ گسنس اگر جوان کالتن بدکاری کر ربن تھوس ڈیکس پہ لکھت یہ ہسا چھ بدکار ہائے افسوس اس چھ دج تھونی ڈیکن ولت اس چھ بور کر استغفر اللہ مگر شکر سری پڑھو الحمدللہ رب العالمین شکر رب ذوالجلال مالک چون شکر چتھوت نہ ڈاکس لکھت میون جگر گوش کال چون گونا گونا کیا کات کر توبہ رب کری معاف کیا کری رب وچھ مگر جوان کیا کر میون جگر گوش پک کر اراد امس نیرو نیبر ریکارڈ بوزن کال چن برن فیس بکس برنا ہاں غلط تصویر وچن بالی ووڈ شارٹ وچن فلمی شارٹ وچن برن انسٹاگرامس برنا برن فیس بکس فیس بکس پہ کتیا دوس آسن ہاں پانچ ساس وچھ میون جگر ایم ایل فیس بکس ریکارڈ ترو پان شونگ موبائلس تھون لاک کرت رات سے بہہ بجا موت یہ گزرو ام کیا تھوت فیس بکس کھڑت سہ کتیا بوس پانچو ساسو تمو پکنو بروٹ کن تمو کور شیئر بروٹ کن لکن شیئر کور کر یہ بوس صبح تین لکہ لچھن دویو لچھو یہ پیار بہ صبح بہ وت لائک تو کنٹ کیا وچ لائک تو جرمس ساتھ دون تو جرم کانس جوان کھول ریکارڈ ہوس لائک کر گو یہ دپان ہاں دین کو چھوڑو یہ اچھا اس کو میں پسند کرتا ہوں یہ گو نا لائک ہوچ ریکارڈ کھارن چھ لیکن تل کے ہارٹ ٹچنگ وائس یعنی دپان چھس بس چھ اپریشیٹ کرن ات آواز چھنی استغفر اللہ ریکارڈن پیٹھ فلمن پیٹھ بدبختی پیٹھ بے شرمی اپلوڈ کرت یم تل کے لائک تو کنٹ استغفر اللہ گو یہ سپورٹ کرن جرمس جوان گزرو کالچن ریکارڈ بوز لکہ لچھن ہوس شونگمت مست سان دپان صبح وچ بہ لائک تو کنٹ پڑ دہس ٹھیک سہ گزرو رات کتھے یہ بوز لکہ لچھن یہ گزرو نا یتہ لوک کی بوزن یتہ یہ بروٹ پکنائن یوتان یہ ام سی آئی ڈی پہ چالو رود گھر کرہ نا ڈیلیٹ پاس ورڈ کس ہائے ہائے گھر کرہ ڈیلیٹ پن کوڈ کس قبرِ منٛز چھُ مسلسل لانت چالو یوٚتام سُہ پکہِ برونٹھ کُن گۄنہ چھُ برابر چالو کس امہِ منٛز نیروا نیبر میانے جگر گوشو ہاں ہاں بہٕ چھُے ژےٚ دپان اگر ژےٚ گٔیی غلطی چلو بوٗزُتھ ژےٚ بہٕ چھُس دپان ژٕ کر ژھۄپ کٔرِتھ توب یِنہٕ شیرِڈ ذٔریعہٕ کٲنٛسہِ ترٛایکھ یِنہٕ وٹس ایپس پٮ۪ٹھ کٲنٛسہِ کھوجکھ نا میانہِ جگر گوشہ یوٚتانۍ گرُپن منٛز برونٹھ پکہِ یہِ چھُ جُرم ژےٚ ڈیٹ کیپ اِز نو کیلنڈر ژٕ مرکھ اچانک گۄڈٕ رُت نہ چالو یِہے کیاہ گژھِ سرکشی
وچھو واٹس ایپ پر سٹیٹس ساری کھاڑن بہت کر اشارن مز کات یہ سارے پائے چھنا واٹس ایپ سٹیٹس یہ مولوی صاحب تو پائے یہ عام تو پائے ون کس لگ کر ہے سہ کیا گو سٹیٹس یہ سارے پائے ات من ڈرامہ لاگن کھوڑن سٹیٹس امس کنٹیکٹ ہاتھ ام کھوڑ ریکارڈ شاٹ ترہن سیکنڈن بوزن ہاتھو نفر گونکس کنسن نہ آیا موڈ بوزنس مگر یہ دس نا ثو بوز اور ہت دس سٹیٹس سٹیٹس گو میری پہچان یہ دس دیکھو میں یہ سمجھ ہے میون جگر گوش ڈریم الیون چھس تگان گندن بہت دپان گندن چھ کی مسلمان ما گھس آن گندن وول چلو وی چھس گومت جرم توپ درواز چھنا یلہ ام کر کام صبح گو کالج تی دن دوستن دون رتہ تہ چھو زمبہ ولی بہاؤ کت کٹ گندن ہونک سیود یہ پہ یہ رٹن یہ پہ یہ رٹن یہ پہ یہ گندن یہ پہ یہ گندن پتہ پہ یہ دن پتہ پہ یہ دن یہ زین یوتہ یہ زین ہونک سیود اصل پہ سمجھا پانے کورن توب ہم چھ ون یور بر من ساس اور رٹن دہ ساس سمجھا کیا یہ جرم کس گن تہ میون جگر گوش سمجھ نماز کس بج اگر گنا گھس نش کر پن گنا ظاہر یہ گئی سرکشی ژھپ کرو توب کرو ون دس پتہ گھا معاف بالکل نا امیدی کی اللہ تعالیٰ کیا فرمان قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ یمن وان حض یمو ظلم کور گناہ کر کارن اس نکی وین گئے یہ نا امید گچھو توب تے دی کوئی تا گناہ کر لو وچھو بچھو بیت چھ ممبر رسول ایتن چھنا صلی اللہ علیہ وسلم بشا کھون تا قسم چلو یوز جرم سمیا بشو رب سین عظمت قسم والله العظیم والله العظیم والله العظیم صبر ساری زمین گنہ سوچ ٹھیک مشرق مغرب جنوب و شمال نارتھ ساؤتھ ایسٹ ویسٹ آسمان پت بر سات آسمان تہ بہ تہ گنہ سوچ سات آسمان چھنا سمندر بر جنگل بر کان ذرا متھو یل اکہ لٹہ دس ربس دس ربا معاف کر دے کیا دپس نبی صاحب فرمو التائب من الذنب كما لا ذنب له تو تھی گچھ توب کرن وال یت زنوی شور چھ آسن ماج پاک مگر مسل چھ معافی مسل چھ معافی منگن نا امید نہ اکوی گناہ اور دپ نہ حض اسہ اکوی گناہ گژھن بار بار پتہ کت کر رو مام نہ نبی صاحب فرمو آفتاب یوتان مغرب کن گھس توتان توب قبول یوتان سہ مغرب کن یتھے سہ ظاہر گھ توب درواز کیا گھ یعنی سہ گو قیامتس تان توب یل اکوی گناہ گو وچ دوس ہت لٹ ساس لٹ دوی ساس لٹ لچھ لٹ لچھ توب کر ساس توب کر یہ نا امید کری کان نہ نہ ژ کر ساس لٹ گھ بہ دن گناہ گھ گھ بہ دن اگر گو ساس لٹ کر توب نا امید گھ نی اس پتہ جرم سمیا بس مگر توب جکن اللہ تعالیٰ محبت بندن ستھ سہ چھ یژھان اسہ جہنمس والن